پیار کرنے والا۔ کیٛاہ؟ کیٛاہ چھُ پَرُن؟ DANGER۔ Pahalgam گٔژھِو جلدی۔ ہیلو؟ دَپان یَپٲرۍ گٔژھِو پہلگام جلدی۔ DANGER، danger, NOT LO۔ ہتو دَپان ڈینجر۔ او، دَپان پٔکِو۔ ہتو نہ۔ یہِ کیٛاہ وَنان؟ دَپان اورٕ چھُ خطرٕ۔ ہے، اَسہِ چھِ بارٕ ہتو یِمو لاگ۔ او، کیٛاہ چھُ؟ او، گوٚبریا، کوٚت گٔژھِو، گوٚبریا؟ او، چاچا، ٹھیٖک ہو؟ اوا، کوٚت گٔژھِو، کوٚت چھُو گژھُن؟ تۄہہِ چھُو روزس اور۔ کیٛازِ؟ اورٕ چھُو خطرٕ، اورٕ مارِ نو، اورٕ نہ ترٛایہِ نو نہٕ۔ ہے، یہِ چھُ ڈولیومُت بُڈٕ۔ اورٕ چھُ، مےٚ وَنیو ژےٚ گۄڈَے، اورٕ چھُ خطرٕ۔ ہے، یہِ چھُ ڈوٚلمُت بُڈٕ، یہِ چھُ او، گوٚبریا، اورٕ چھُ ہنٛگر شیطان، اورٕ مارِ سُہ، مو گژھُن۔ چاچا، أمِس وَنے مےٚ گۄڈَے، اَتہِ اوس أکِس ڈینجر یِوان پہلگام۔ ہتو اورٕ یُس مُکریر کَرِ، سُہ نا بَچہِ اورٕ، گوٚبریا، باسیو دِوان اَتہِ چھا مُکریر کَرُن پاگل؟ او، مو غلط۔ اَصٕل بابا جی، میٲنِس بُڈٕ بُزرگ۔ نہ، أسۍ ہا گژھو نہ۔ او، نہ، بہٕ یہِ کرو۔ نہ، أسۍ ہا گژھو پَکو۔ او، مےٚ میون، او، واے۔ او، ٹھٔہرو، ٹھٔہرو۔ کیٛازِ؟ او، مےٚ چھُ گژھان دِلَس خبر کیٛاہ، مےٚ میٛادَس گژھان وُٹھنہِ۔ کیٛازِ؟ دَپان اور مہٕ گٔژھِوٕے۔ او، ژےٚ کٔمۍ ووٚنُے؟ او، مےٚ چھُ باسان میٛادَن ووٚن مےٚ۔ بُڈَن ووٚن یا بُڈَن؟ او، بُڈٕ کیٛاہ، بُڈٕ؟ ہے، یہِ چھُ بوزان بُڈٕ سُنٛد۔ او، پَکھ، بُڈٕ چھُ اَصٕل، او۔ یہِ نا کَرِ کینٛہہ، وَلہٕ، أسۍ ہا گژھو۔ اگر مےٚ کینٛہہ گوٚو، بہٕ چھُسے بارِ۔ اَدٕ کیٛاہ۔ کیٛاہ گوٚو؟ ہتو خوٗن۔ او پاگلا، یہِ ہا چھُ برٛیڈ مورمُت۔ ہتو یہِ چھُ تازَے خوٗن۔ یہِ ہا چھُ برٛیڈ مورمُت گگُر، ہو۔ ہتو کیٛاہ مَرِ، یہِ چھا گگٕر أڑِچ؟ ہتو یہِ چھُ ہُم ڈایناسور سٕنٛز أڑِچ۔ اَدٕ ژٕ کھوٗژُکھ یَتھ۔ مےٚ گوٚو کھورَس بَلاے یِمَے نہٕ۔ وَلا، یہِ کھوٗژ یَتھ۔ ہتو خوٗن۔ خوٗن یہِ چھُ ٹھیٖک۔ ہتو خوٗن۔ اوہ، ہتو مےٚ لوٚگ۔ کٔمۍ تام دِژ ژوٚپ۔ کَتہِ، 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 کَتہِ؟ آتما۔ ہتو یہِ کیٛاہ؟ او، مےٚ با لوٚگُے۔ او، یہِ ہا چھُ پیوٚمُت۔ کٔمِس آیہِ مےٚ خوٗن؟ مےٚ نہِ گرٕ۔ یہِ چھُنا یَتھ تہِ پاگل۔ او، مےٚ کٔمِس چھُ خوٗن، او۔ یہِ ہا چھُ برٛیڈ کھیوٚمُت گگُر، پَتہٕ درٛامُت سُہ یَپٲرۍ۔ مےٚ کیٛازِ گوٚو ہٮ۪رٕ خوٗن اَتھ منٛز؟ تَتہِ آسہِ پَتہٕ مورمُت۔ او، بہٕ ہا گژھٕ گرٕ، مےٚ آو یہِ اَتھَن تہِ خوٗن، او۔ او، وۄنۍ کَرو۔ وۄتھ نا، أسۍ پاگل۔ او، ژےٚ کیٛاہ لوٚگُتھ گُلمرگہِ منٛز جوٗرٕ جوٗرٕ؟ نہ، نہ، أسۍ کَرو کٲم اَکھ حظ۔ کیٛاہ کَرکھ؟ أسۍ بَناوو ییٚتی ٹٮ۪نٛٹ، مان۔ او، ٹٮ۪نٛٹ کیٛاہ بَناوو؟ مےٚ نہِ گرٕ۔ یہِ چھِ اَصٕل جاے۔ او، یہِ چھُ بٔڑ، وٕچھ سا کیٛاہ ووٚنُے۔ او، بٔڑٕ چھِ باور گوٚمُت۔ او، نہ، مےٚ نہِ گرٕ، مےٚ ووٚن خوٗن کَلَس۔ بَس سَٹکومُت بُڈٕ۔ مےٚ مَستَس تہِ خوٗن وۄنۍ۔ أسۍ بَناوو ییٚتی ٹٮ۪نٛٹ، مان۔ او، مےٚ پَتہٕ ژَلو صُبحَن گرٕ۔ پَتہٕ ژَلو صُبحَن گرٕ۔ اچھا، تُل، مےٚ اَن لٔکٕر ؤکٕر، کیٛاہ چھُے کَرُن، تُل۔ ترٛیش چیٚنۍ گژھِ کھا؟ مےٚ لَگہِ ترٛیش، ترٛیش کَتہِ دِژ ژےٚ ٹٮ۪نٛٹ؟ نیر۔ اگر بہٕ ییٚتٮ۪تھ بیوٗٹھُس، مےٚ گژھِ ہارٹ اَٹیک۔ نیر، نیر، نیر۔ تُل۔ ہے موجے، ہے خوٗن ہو۔ ہتو مےٚ گوٚو اَتھَن تہِ خبر کیٛاہ وۄنۍ۔ ہتو خوٗنٕے یوت آب۔ ہے موج، موج۔ کیٛاہ چھُ، کیٛاہ چھُ؟ بہٕ حظ بیٚہہ۔ ہتو یہِ کیٛاہ؟ یہِ حظ چھُ فون پاگل۔ یہِ کیٛاہ گوٚو؟ کوتاہ کیٛاہ چھُ؟ ہتو مےٚ خبر کیٛاہ گوٚو؟ ہاو۔ ہتو مےٚ نیوٗ ٹٮ۪نٛٹَس منٛز۔ بنوو تھا؟ ژٕ کیٛاہ چھُکھ کران ییٚتٮ۪تھ؟ ہتو مےٚ کیٛاہ ییٚتہِ خوٗنٕے یوت۔ کَتہِ چھُے خوٗن؟ تہٕ گوٚو وٕچھُن بۄن ووٚتھ۔ گوٚوُے کیٛاہ پاگل، اَتہِ مےٚ چھُ خبر کیٛاہ، مےٚ چھُ تصرُف۔ کیٛاہ چھُے؟ مےٚ نہِ گرٕ۔ او، آز راتھ مےٚ نہِ پیٖرَس نِش اَتھ نِش۔ نو۔ مےٚ چھُس ماران بہٕ ژٕ۔ ختمٕے نِوان کٔرِتھ، خلاص کران۔ ژٕ کھٮ۪کھ مےٚ پراپرٹی، مےٚ چھِ پتہ یہِ ہن۔ تو کٔمۍ سٕنٛز ہو؟ میٛٲنۍ۔ تو بہٕ دَپہٕ، تَتھ پیٚیہِ تَتھ اکھ خۄداے چھُنا وٕچھان۔ اَدٕ ژےٚ کیٛاہ گوٚوُے وۄنۍ؟ پراپرٹی کھٮ۪مَتھ۔ تو رٲژ 1 بجے مےٚ وُچھ خواب۔ شۄنٛگو کِنہٕ وۄنۍ؟ او، کیٛاہ شۄنٛگو، کیٛاہ شۄنٛگو؟ او، مےٚ گژھان خیال۔ ژٕ کر رٲچھ 1 بجہِ، 1 بجہِ تَتھ مےٚ۔ اوہ، اوہ، اوہ۔ نِندٕر ٲس اَصٕل۔ یہِ کیٛاہ چھُ؟ راتَس نہ۔ ہو، ییٚتہِ چھِ نہ، کُس تام ہو۔ گوٚو، مےٚ چھِ بہٕ نیوٗر، مو کر کینٛہہ۔ پاگلا، یہِ چھِ لاش۔ لاش۔ ہتو، یہِ چھُ مورمُت ژٕ۔ یہِ کیٛاہ مور؟ ہتو، یہِ کیٛاہ؟ تہٕ یہِ چھُ قبرِ۔ ہتو، یہِ۔ ہو، أسۍ ژَلو۔ ہتو، بہٕ نہ بیٚہمَے ییٚتہِ۔